السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک۔ بہٕ چھُس تۄہہِ پننہِ چینلہِ منٛز خوش آمدید کران۔ دوستو، ؤلِو کرو أزکِس ویٖڈیوَس مُتعلق کتھ۔ تہٕ آز یُس اپڈیٹ اوس، سُہ چھُ سرینگر لال بازرٕ پٮ۪ٹھ۔ تۄہہِ آسہِ پتہٕ أکۍ بہیرۍ کیٛاہ کوٚر أکِس کٲشرِ زنہِ سۭتۍ۔ تۄہہِ آسہِ وٕچھمُت دوستو سوشل میٖڈیاہَس پٮ۪ٹھ، سرینگر لال بازرٕ اوس اکھ گرٕ، تِمن اوس گرِ اکھ بہیور لڑکہٕ کٲم کران۔ تہٕ یُس سُہ بہیور لڑکہٕ اوس اُتراکھنڈُک روزن وول۔ دوستو، یۄس تِمن گرِچ خاندارِنۍ ٲس تہٕ تٔمۍ ژھٕنۍ سۄے مٲرِتھ، تٔمۍ کوٚر تٔمۍ سٕے کھش تہٕ نِیَن تِمن سۄنہٕ چیٖز سٲری تہٕ ژوٚل۔ مگر دوستو، سُہ روٚٹُکھ آن the way to Jammu تہٕ کوٚر پُلیٖسن اریسٹ۔ دوستو، ؤلِو وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ السلام علیکم ناظرین، میں شاید آپ نے سوشل میڈیا پہ دیکھا بھی ہوگا اور سنا بھی ہوگا کہ لال بازار علاقے میں ایک بزرگ لیڈی کا گلا کاٹا گیا ہے، اس کا قتل کیا گیا ہے اور اس کے گھر سے سونے کے زیورات چرائے گئے ہیں اور بتایا جا رہا ہے کہ ان کے گھر میں اتراکھنڈ سے تعلق رکھنے والا ایک لڑکا کام کرتا تھا اور اسی نے یہ سب کچھ کیا ہے۔ وہ اس گھر سے پھر فرار ہو گیا تھا سونے کے زیورات لے کے، لیکن خبر آ رہی ہے کہ آن وے ٹو جموں اسے گرفتار کیا گیا۔ وٕچھِو تُہۍ دوستو ویٖڈیو کلپ تہٕ اَمہِ ویٖڈیو تَل چھُ اَسہِ یِوان یی سمجھ کہِ اَسہِ پَزن نہٕ بِہٲرۍ گرِ ژانٕنۍ کینٛہہ تہٕ نہ پَزِ اَسہِ تِمن گرِ دِنۍ کٲم کرنہٕ۔ تہٕ وۄنۍ یِمن چھِ آلریڈی دوستو، تِمن پَزِ تِمن زیادٕ رٲچھ کَرٕنۍ تہٕ تِمن پَزِ تِمن زیادٕ نظر تھاوٕنۍ۔ دوستو، بیٚیہِ چھم بیٛاکھ گُزٲرِش، یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسن، تِم کٔرِن مہربٲنی کٔرِتھ چینل سبسکرایب۔ دِیِو اجازت، اللہ حافظ۔